اسلام علیکم دوستو، امید چھم تُہۍ ٲسِو سٲری ٹھیٖک اصل پٲٹھۍ، خۄدا صٲب تھٲینو وارتکار۔ یُس تُہۍ یہِ ویڈیو کلپ چھِ وٕچھان، یہِ چھِ سانہِ کٔشیٖر ہٕنٛزٕے۔ تُہۍ وٕچھِو کِتھ پٲٹھۍ چھُ اکھ نیٚچوٗ پنٛنہِ ماجہِ کھۄرَن کران مۄنہِ، بیٚیہِ ڈَکہٕ لاگان کھۄرَن سۭتۍ۔ آز گوٚو مےٚ دِل خۄش واریاہ یہِ ویڈیو کلپ فیس بُکَس پٮ۪ٹھ وٕچھِتھ۔ باقٕے اِنسانَس پَزِ ہمیشہِ یِتھَے پٲٹھۍ مٲلِس ماجہِ سۭتۍ محبت کَرُن، نہ کہِ ویٖڈیو بَناونہٕ خٲطرٕ۔ ویٖڈیوَس منٛز مطلب ہاوو أسۍ چھِ کَران مٲلِس ماجہِ سۭتۍ محبت۔ ویٖڈیو وَرٲے تہِ گژھِ مٲلِس ماجہِ سۭتۍ اَمی آیہِ محبت کَرُن، تَمہِ کہِ وجہ سۭتۍ دِنۍ تِم دُعا، ییٚمہِ سۭتۍ اَسہِ ٲخرَتٕچ کامیٲبی تہِ مِلہِ تہٕ دُنیاہٕچ کامیٲبی تہِ مِلہِ۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ہِنٛدِس مٲلِس ماجہِ سَلامَت، ییٚمِس گُزریمٕژ چھِ تِمَن کٔرِن مغفرت، بیٚیہِ کٔرِنَکھ جنت الفردوس عطا۔ باقٕے تُہۍ کیٛاہ چھُو وَنان اَتھ بارَس منٛز کوٚمٮ۪نٛٹ سٮ۪کشَنَس منٛز ؤنۍزیو ضٔروٗر۔ مِلو وۄنۍ بیٚیہِ کُنہِ ویٖڈیووَس منٛز بیٚیہِ کُنہِ ٹاپِکَس پٮ۪ٹھ۔ توٚتام دِیِو اِجازت۔ اللہ حافِظ۔